امام محمد غزالی علیہ رحمہ چھِ فرماوان کہ تمام انسانن چھُ اللہ تعالیٰ یٲری کران، یاوری کران، کھیاوناوان، چاوناوان، شفا عطا کران، مصیبت دور کران، ببرکت صالحین۔ نیک لوکو ہٕنٛدِ برکت سۭتۍ چھُ اللہ تعالیٰ انسانن ہٕنٛدۍ مشکلات دور کران، انسانن خوشحالی عطا کران، انسانن پرسکون زندگی عطا کران۔ کہندِ وسیل؟ نیک تہٕ صالحین ہٕنٛدِ وسیل۔ یِموٕے صالحینو اندرٕ، یِموٕے نیکوکارو اندرٕ اون ہندوستانس کُن تشریف خواجہ خواجگاں، سلطان الہند، نجیب الطرفین، عطائے رسول، ابن مولا علی، حضرت خواجہ معین الدین چشتی سنجری رحمت اللہ تعالی علیہ۔ یِہُنٛد ہندوستانس کُن تشریف انُن بنیو باعث کہ ہندوستانس منٛز آو اسلامی انقلاب۔ اسلامی انقلاب گوٚو برپا ییٚمہِ ساتہٕ زن تشریف اوٚن ہندوستانس کُن خواجہ خواجگاں، سلطان الہند خواجہ معین الدین چشتی رحمت اللہ تعالی علیہ۔ یِہنٛدۍ باب صٲب، تِہُنٛد اسم شریف چھُ غیاث الدین رحمت اللہ تعالی علیہ۔ یِہنٛز والدہ، یِہُنٛد اسم شریف چھُ ام الورا۔ یِم دۄشوے، یِہنٛز موج تہِ تہٕ یِہُنٛد بابہٕ صٲب تہِ، یِم چھِ از اولادِ جناب مولا علی علیہ السلام، یعنی نجیب الطرفین چھِ یِم۔ یِہُنٛد بابہٕ صٲب چھُ امام حسن مجتبیٰ سٕنٛدیو اولادو اندرٕ، اور یِہنٛز والدہ چھِ امام حسین علیہ السلام سٕنٛدیو اولادو اندرٕ۔ گوٚو سید زاد چھِ یِم، آلِ رسول چھِ یِم۔ یِمو چھُ یتھ دُنیاہس کُن تشریف اوٚنمُت۔ تمہِ دۄہ اوس 12 رجب المرجب۔ سنجر علاقس اندر چھُ یِمو تشریف اوٚنمُت۔ یۄس یِمو ابتدٲیی تعلیٖم حٲصِل کٔرمٕژ چھِ، سۄ ابتدٲیی تعلیٖم کٔر یِمو پننِسٕے مٲلِس ماجہِ نِش حٲصِل۔ حفظ قرآن، باقی فقہی علوم حٲصِل کرنہٕ خٲطرٕ کوٚر یِمو قریبی أکِس درسگاہس منٛز داخلہ، اور 15 وُہُرۍ تام کوٚر یِمو سٲری علوم حٲصِل۔ ییٚمہِ ساتہٕ یِہٕنٛز عمر مبارک ٲس 15 ؤری تہٕ یِہِنٛدۍ بابہٕ صٲبن نیوٗ ییٚمہِ دُنیا تشریف۔ بہٕ چھُس مختصر کران تۄہہِ برونٛٹھ کنہِ یہِ پیش۔ ییٚمہِ ساتہٕ یِہِنٛدۍ بابہٕ صٲبن ییٚمہِ دُنیا تشریف نیوٗ، تِم ٲسۍ باپٲرۍ، یعنی کہِ تِمن اوس باغات، تِمن ٲس چکی اکھ، یتھ منٛز تِم اوٹ ٲسۍ پیہان، کٕنٕک ٲسۍ پیہان، باقٕے چیٖز، مطلب اوٹ ووٹ ٲسۍ بناوان، کٕنٕک ٲسۍ یِوان پیہنہٕ تتہِ، مکٲے ٲسۍ یِوان پیہنہٕ تتہِ، تاکہِ اوٹ ٲسۍ لُکھ ہٮ۪کان حٲصِل کٔرِتھ۔ یہِ ٲس یِہنٛدِس بابہٕ صٲبس پراپرٹی، یۄس غیاث الدین رحمت اللہ تعالی علیہ پتھ کُن ترٲو۔ امہِ پتہٕ سنبھٲج یہِ باغٕچ ذمہٕ دٲری تہِ، امہِ چکی ہٕنٛز ذمہٕ دٲری تہِ خواجہ معین الدین چشتی رحمت اللہ تعالی علیہ۔ یِم چھِ اکہِ دۄہ باغس رٲچھ، نگہبٲنی کران پننِس باغس۔ أتھۍ اندر چھُ اکھ مجذوب اکھ یِوان۔ یِم چھِ گژھان اتھ باغس منٛز دٲخل۔ یِمن اوس ناو ابراہیم قندوزی رحمت اللہ تعالی علیہ۔ ییٚمہِ ساتہٕ یِم اتھ باغس منٛز تشریف چھِ انان، یِمن چھِ اکھ ژوٚٹ آسان سۭتۍ۔ یِم چھِ پننِس دہنہِ مبارکس منٛز تھاوان تہٕ ژاپان۔ ابراہیم قندوزی رحمت اللہ تعالی علیہ۔ خواجہ صٲب چھُ یِمن زبردست احترام کران، ادب کران، یِہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک انتظام تہِ یژھان کرُن، باغس منٛز مٮ۪وٕ انان، یِمن برونٛہہ کُن پیش کران۔ لیکن یِم چھِ چندٕ منٛز ژوٚٹ کران، یہِ ژاپان، امہِ پتہٕ تُلان یہِ ژاپمٕژ ژوٚٹ، یہِ چھُ ترٛاوان خواجہ صٲبنِس دہنہِ مبارکس منٛز۔ خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ فرماوان، یُتھُے أمۍ مجذوبن ابراہیم قندوزی رحمۃ اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ یِمو میٲنِس دہانس منٛز یہِ پننہِ دہانٕچ ژوپہٕ منٛز ژوٚٹ ترٛٲوٕے یوت، قسمِ خدا، میانہِ دِلٕچ حالت بدلے تمی ساتہٕ۔ مےٚ یُس دُنیاہس سۭتۍ محبت اوس، باغاتن سۭتۍ محبت اوس، دُنیہکٮ۪ن چیٖزن سۭتۍ محبت اوس، سُہ سورُے محبت گوٚو تبدیٖل از حُبِ ذاتِ پاکِ حضرتِ اللہ۔ مےٚ کوٚر پننِس خۄدایس سۭتۍ، لوگ مےٚ بے انتہا محبت کرُن۔ وۄنۍ لوگ مےٚ تلاش کرُن پننِس رۄب سُنٛد۔ أمۍ آپرووُم، أمۍ دیُتُم ژٲپِتھ محبتِ ذاتِ پاکِ حضرتِ اللہ۔ أمۍ ووٚو میٲنِس یتھ بدنس، أمۍ ووٚو میٲنِس دِلس سُہ بیل پھوٚلا، یتھ بیل پھٔلِس آبیٲری چھِ کرٕنۍ، مگر اتھ چھِ یہِ آبیٲری صرف ذِکرِ ذاتِ پاکِ حضرتِ اللہ۔ اتھ چھِ آبیٲری صرف تلاش کرٕنۍ تٔمۍ سٕے وحدہ لا شریک پروردگارس۔ ییٚمہِ ساتہٕ یہِ محبت میٲنِس دِلس منٛز اُجاگر گوٚوُے یوت، مےٚ کوٚر اتھ باغس سودا، یہِ باغ ژھُنُم کٕنِتھ، یہِ چکی ژھٕنِم کٕنِتھ، اتھ یہِ کینٛژھا آو سُہ سورُے رقم بٲگرٲوٕم غریٖبن تہٕ محتاجن، مسکیٖنن بٲگرٲوٕم۔ امہِ پتہٕ درٛاوُس تلاش کرنہِ، کانٛہہ رہبرا میلم نا، کانٛہہ رہنما میلم نا، یُس مےٚ رہبری کرِ، رہنمٲیی کرِ۔ رہبر ژھانڈان ژھانڈان ووتُس بہٕ بغداد شریف۔ کوٚت ووتُس؟ بغداد شریف۔ یِہُنٛد یُس والدہ چھِ، سۄ چھِ شاہ جیلانس شیخ سید شاہ عبد القادر جیلانیس پِتٕر بیٚنہِ۔ یعنی ام الورا یۄس زن چھِ خواجہ صٲبٕنۍ موج، سۄ چھِ دستگیٖر صٲبس کیٛاہ؟ پیٚتٕر بیٚنہِ۔ یعنی یِم چھِ پِتٕر بارٕنۍ پانہٕ ؤنۍ۔ گوٚو خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہس چھُ تیٚلہِ شاہ جیلان مام۔ کیٛاہ چھُس؟ مام۔ مام بٮ۪نتھٕر چھِ یِم پانہٕ ؤنۍ رِشتس اندر۔ امہِ ساتہٕ ٲسۍ شیخ سید شاہ عبد القادر جیلانی بغداد شریفس منٛز موجود۔ یِم چھِ واتان خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ بغداد شریف۔ اتہِ چھِ مسجد شریفہ اکھ، أتھۍ مسجد شریفس منٛز گٔے یِم دٲخل۔ اتھ مسجد شریفس اوس ناو جنید بغدادی مسجد شریف، تِہنٛدسٕے ناوس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یِم دٲخل گٔے، اتہِ چھِ امہِ وقتٕکۍ قطب، غوث، ولی، یِہُنٛد مجموعہ چھُ واریاہ کثیر تعدادس اندر۔ اور برتخت چھُ امہِ ساتہٕ خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ۔ برتخت چھُ خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ۔ یِمن چھُ ہارونی تہِ یِوان لیکھنہٕ تہٕ ہارونی تہِ یِوان لیکھنہٕ۔ ہارونی۔ خواجہ صٲب یُتھُے دٲخل گٔے، یِم آیہِ برونٛٹھ کُن۔ ییٚمہِ ساتہٕ یِمو برونٛٹھ کُن تشریف اوٚنُے یوت، اور ابراہیم حضرت خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ چھِ یِمن فرماوان، فرمان چھِکھ، یا معین الدین، تجدید وضو کن و دوگانہ ادا نما۔ اے خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ، نئے سر کر وضو۔ ژٕ کر نئے سر وضو، بیٚیہِ کر زٕ رکٲژ نفل نماز ادا۔ بیٚیہِ کر زٕ رکٲژ نفل نماز ادا۔ امہِ پتہٕ چھُ گژھان حُکم، تُہۍ کٔرِو سورہ بقرہ ہٕچ تلاوت۔ سورہ بقرہ چھِ تلاوت یِوان کرنہٕ۔ امہِ پتہٕ چھُ گژھان حُکم، پٔرِو 20 مرتبہ سبحان اللہ۔ یِم چھِ 20 مرتبہ پران سبحان اللہ۔ خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ چھُ یِوان حُکم کرنہٕ، وۄنۍ پر ژٕ 12000 لٹہِ سورہ اخلاص۔ امہِ پتہٕ چھُ خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ 12000 لٹہِ پران سورہ اخلاص، قل هو اللہ احد۔ ییٚلہِ یِم سٲری وظائف مۄکلٲے پٔرِتھ خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ، امہِ پتہٕ تُلُکھ پنُن دستِ مبارک خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ، یِمو تُل پنُن دستِ مبارک، یہِ تھووُس کلس پٮ۪ٹھ، فرمووُس، اے خواجہ معین الدین چشتی رحمۃ اللہ علیہ، وَن کیٛاہ آوُے اَتھِ؟ خواجہ صٲب فرماوان، میانہِ مرشد، مےٚ حض آو عرشِ اعظم تہِ اَتھِ، لامکان تہِ اَتھِ۔ سٲری آسمان کٔرِم پار، عرشِ اعظم تہِ آوُم اَتھِ تہٕ لامکان تہِ آوُم اَتھِ۔ امہِ پتہٕ فرمووُس، اے خواجہ معین الدین چشتی، تُہۍ چھِو کٲمل، تُہۍ چھِو مکمل، تُہۍ چھِو نہٕ کُنہِ چیٖزٕچ ضروٗرت مزید کینٛہہ، تُہۍ گٔیوٕ اسہِ حوالہٕ۔ امہِ پتہٕ چھِ یِم گژھان، مزید گژھان۔ مکہ معظمہ حج کرنہٕ خٲطرٕ پننِس مرشدس سۭتۍ۔ امہِ پتہٕ گژھن مدینہ المنورہ۔ ییٚلہِ مدینہ منورہ چھِ واتان، حجس دوران گۄڈے خانہ کعبس منٛز دعا کران خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ، اے کریم ربا، میون یہِ خواجہ معین الدین چشتی کرُن پننہِ بارگاہ اندر قبول۔ اور چھِ ندا گژھان، اے عثمان ہارونی، مےٚ کوٚر خواجہ صٲب پننہِ بارگاہ اندر قبول۔ امہِ پتہٕ چھِ یِم نِوان مدینہ شریف تشریف۔ ییٚلہِ روضہ رسولس نِش چھِ واتان، سلام چھُ گُزاران خواجہ عثمان ہارونی رحمۃ اللہ تعالیٰ علیہ، فرمان چھِس، اے معین الدین، تُہۍ تہِ گُزٲرِو سلام۔ ییٚلہِ یِم چھِ سلام گُزاران، یِہنٛزِ سلام چھِ جواب تہِ پانہٕ بوزان خواجہ معین الدین چشتی رحمۃ اللہ تعالیٰ علیہ، اور چھُ واپس جواب دِوان نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ کتھ آیا سمجھ؟ علامہ مولانا اشرف علی تھانوی، دیوبندی مکتب فکرُک عالم دین، یِم چھِ پننہِ کتابہِ اندر لیکھان، افاضات الیومیہس اندر فرماوان، واریاہ ولی چھِ ییٚمہِ اُمتٕکۍ، حضوٗرن ہٕنٛدِ اُمتٕکۍ واریاہ ولی چھِ تِم، یِم زن ہر وقتہٕ ییٚمہِ ساتہٕ یژھن، تمہِ ساتہٕ چھُ مشاہدہ کران جناب نبی اکرم صلی اللہ علیہ وسلم۔ چاہے وہ دنیا کِس کُنہِ تہِ کوٗنس منٛز آسن، چاہے تِم عربس منٛز آسن، عجمس منٛز آسن، ہر وِزِ چھِ تِم ہٮ۪کان نبی پاک صلی اللہ علیہ وسلم مشاہدہ کٔرِتھ۔ یِتھے کٔنۍ چھِ اشرف علی تھانوی صٲب لیکھان اتھ کتابہِ اندر، دپان، اللہ تعالیٰ چھُ مخلوقاتن پٮ۪ٹھ رحم کران، تتھ چھُ وجہ بنان اولیاء و صالحین، تتھ چھُ وجہ بنان اولیاء و صالحین۔ تہٕ بہرحال، ییٚمہِ ساتہٕ یِمو بیعت تہِ کٔر، امہِ پتہٕ گوٚو یِمن حُکم، تُہۍ نِیِو تشریف ہندوستان۔ کیازِ؟ خواجہ صٲب روٗزے پتہٕ مدینہ شریفس اندرٕے۔ مدینہ شریفس اندر وُچھ یِمو خواب، خوابس منٛز آیہِ نبی پاک صلی اللہ علیہ وسلم، تُہۍ نِیِو ہندوستان تشریف، ہندوستانس منٛز پھٲلٲیِو دین اسلام۔ کتھ آیا سمجھ؟ ییٚلہِ یِمو ہندوستان پنُن رخت سفر گوٚنٛڈ، یِم وٲتۍ بغداد شریف۔ بغداد شریفس منٛز چھُ شاہ جیلان اَمہِ ساتہٕ موجود آسان۔ شاہ جیلان چھُس فرماوان، ژےٚ چھُے گژھُن ہندوستان، مگر ہندوستان گژھنہٕ برونٛٹھ چھُے بارڈرس أکِس پٮ۪ٹھ اکھ سٕہہ اکھ بِہِتھ، گۄڈٕ کٔرۍ زِ تٔمِس سۭتۍ مُلاقات۔ داتا گنج بخش علی ہجویری رحمۃ اللہ تعالیٰ علیہ، گۄڈٕ گژھِ تِہنٛزِ زیارتہِ پٮ۪ٹھ، اور امہِ پتہٕ چھِ یِم اور یِوان، اتہِ چھِ یِم 40 دۄہن چِلہٕ کران۔ اتہِ چھِ یِم 40 دۄہن چِلہٕ کران۔ ییٚمہِ ساتہٕ چِلہٕ مۄکلووُکھ کٔرِتھ، کرٛٮ۪کھ چھکھ نیٖرِتھ ژلان، گنج بخش، فیض عالم، مظہرِ نورِ خدا، کاملارا پیرِ کامل، ناقصارا پیرِ کامل، کاملارا رہنما۔ یہِ چھُ وٕنکٮ۪ن تہِ یہِ شعر تتٮ۪ن برابر لیکھِتھ داتا گنج بخش علی ہجویری رحمۃ اللہ علیہ سٕنٛدِس مزارس نٮ۪برٕ کنہِ۔ امہِ پتہٕ چھِ واتان ہندوستان، ہندوستانس منٛز چھِ دین اسلام پھہلاوان خواجہ معین الدین چشتی رحمۃ اللہ علیہ۔ اور یِم چھِ پتہٕ ییٚمہِ دُنیا نِوان تشریف، تَمہِ دۄہ چھُ آسان 6 رجب المرجب، اور یِم چھِ تشریف نِوان، یِہُنٛد مرقد چھُ، مزار شریف چھُ اجمیر شریفس اندر۔ وۄنۍ یی تُہۍ ییٚمہِ اَکہِ کتھِ سۭتۍ خواجہ صٲبُن مقام سمجھ، یۄس بہٕ کتھ پیش کرٕ۔ اگر اکھ شخص ارادٕ کرِ، بہٕ ہسا کرٕ بدل کُنہِ مُلکُک سفر، مثال کے طور پر، اسہِ چھُ حج بیت اللہ کرنہٕ خٲطرٕ گژھُن، اللہ تعالیٰ یژھِنۍ یتھ سٲرسٕے جماعتس، عمرہ کرنہِ چھُ گژھُن، کریم رۄب تھٲیِن سٲنِس نصیٖبس۔ یہِ عمل کرنہٕ برونٛٹھ چھُ اسہِ یتھ مُلکس منٛز أسۍ روزان چھِ، ییٚمہِ مُلکُک گورنمنٹ چھُ اسہِ دپان، تۄہہِ نِش چھا پاسپورٹ؟ اگر تۄہہِ سفر چھُو کرُن، پاسپورٹ چھُوا؟ ییٚلہِ پاسپورٹ آسہِ، پاسپورٹ چھِ ییٚمہِ مُلکٕچ نشاندہی۔ اہن سا، یہِ ہسا چھُ ییٚتھۍ مُلکس منٛز روزن وول، ییٚمی مُلکُک روزن وول، ییٚمی مُلکُک باشند۔ امہِ پتہٕ یی ہاونہٕ ویزا چھُیا، یتھ مُلکس کُن ژےٚ سفر کرُن چھُ، تمہِ مُلکُک چھُیا ژےٚ اجازت، تمہِ خٲطرٕ چھُیا ژےٚ اجازت، تمہِ خٲطرٕ چھُ درکار کمیُک؟ ویزاہُک۔ ییٚمہِ ساتہٕ یِم دۄشوے چیٖز أمِس نِش ایویلیبل آسن، پاسپورٹ تہِ آسہِ، ویٖزا تہِ آسہِ۔ اَمہِ پتہٕ چھُ أمِس پٮ۪وان گژھُن یہِ حظ یہِ اِمِگریشن آفیسرس نِش۔ کٔمِس نِش؟ اِمِگریشن آفیسرس نِش چھُ پٮ۪وان أمِس گژھُن۔ یُس یہِ اِمِگریشن آفیسر چھُ آسان، یہِ چھُ رِپرٛزنٹ کران سٲرسٕے مُلکس۔ امہِ کُرسی نٮ۪بر چھُ یہِ اکھ عام فرد۔ امہِ کُرسی نٮ۪بر ہیٚکہِ أمِس غلام محمد بدل کانٛہہ ناو ٲسِتھ۔ ہندو ہیٚکہِ ٲسِتھ، سِکھ ہیٚکہِ ٲسِتھ، مُسلمان ہیٚکہِ ٲسِتھ، أمِس ہیٚکہِ کانٛہہ بدل ناو ٲسِتھ۔ مگر ییٚمہِ ساتہٕ یہِ اتھ کُرسی پٮ۪ٹھ بیوٗٹھ، یہِ چھُ رِپرٛزنٹ کران سٲرسٕے مُلکس۔ Immigration officer. ییٚلہِ یہِ دستخط کرِ، ییٚلہِ یہِ اجازت دِیہِ، تیٚلہِ ہیٚکہِ یہِ بیٚیِس مُلکس منٛز دٲخل گٔژھِتھ یا بیٚیہِ مُلکُک سفر کٔرِتھ۔ یِتھے کٔنۍ چھُ علمِ حدیث۔ کیٛاہ؟ علمِ حدیث۔ ییٚمہِ ساتہٕ علمِ حدیث عجمٕکۍ علمِ حدیثُک سفر شروع کران چھِ، علمِ حدیثُک عجمس اندر بارڈر چھُ شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ۔ یعنی ییٚلہِ أسۍ علمِ حدیثُک سفر کرو شروع، امیُک بارڈر چھُ بنان حضرت شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ۔ تمہِ پتہٕ چھِ باقی تابعین، تبع تابعین، اصحاب رسول، مولا علی کرم اللہ تعالیٰ وجہہ، جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلم تام واتان۔ مگر امیُک بارڈر چھُ پوٗرٕ عجمس اندر شیخ عبدالحق محدث دہلوی رحمت اللہ، یُس یِمو علمِ حدیث، سورُے علمِ حدیث ہندوستان اوٚنمُت چھُ۔ وۄنۍ تۄہہِ خواجہ معین الدین چشتی رحمت اللہ تعالیٰ علیہ ہٕنٛز عظمت سمجھ، ییٚتھٮ۪ن أسۍ رِپرٛزنٹ چھُ کران پوٗرٕ علمِ حدیثس شیخ عبدالحق محدث دہلوی۔ یِتھ کٔنۍ زن ہُہ اِمِگریشن آفیسر چھُ، تِتھے کٔنۍ چھُ اِمِگریشن آفیسر احادیثن ہُنٛد شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ۔ یِمو بغٲر نہٕ علمِ حدیث برونٛٹھ ہیٚکہِ پٔکِتھ کینٛہہ، یِمو بغٲر نہٕ اکھ عالم، اکھ مفتی برونٛٹھ ہیٚکہِ پٔکِتھ کینٛہہ۔ یِہوٚے شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ یِم گٔے خواجہ معین الدین چشتی رحمت اللہ تعالیٰ علیہ ہٕنٛدِ بارگاہہِ اندر۔ کوٚت وٲتۍ؟ اجمیر شریف۔ ییٚمہِ ساتہٕ یِم اجمیر شریف وٲتۍ یوت، امہِ پتہٕ چھِ یِم بیٚہوان دُ زانو پتھر، کوٹھٮ۪ن پٮ۪ٹھ بیٚہوان، اتحیات کِس صوٗرتس منٛز بیٚہوان، امہِ پتہٕ کرٛٮ۪کھ دِوان، یا خواجہ معین الدین چشتی رحمت اللہ تعالیٰ علیہ، یُس مےٚ نِش علم چھُ، سُہ سورُے علم تھوٚو مےٚ پتھر۔ سُہ سورُے علم تھوٚو مےٚ پانس نِش دوٗر۔ سُہ سورُے علم چھُنہٕ مےٚ نِش وٕنکٮ۪ن کینٛہہ۔ سُہ تھوٚو مےٚ ییٚمہِ دربار نٮ۪برٕ کنہِ۔ مگر اے خواجہ معین الدین چشتی رحمت اللہ تعالیٰ علیہ، مےٚ کٔرِو علمُک خیرات عطا۔ یہِ کُس چھُ ونان؟ شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ، یِمن زن لچھِ واد احادیث یاد ٲسۍ اور یِمو زن علمِ حدیث اوٚنمُت چھُ ہندوستان۔ ہندوستانٕکۍ عالم مفتی یِم تہِ چھِ، تِم ہیٚکن نہٕ علمِ حدیثٕچ سند یِمن بغٲر برونٛٹھ پکنٲیتھٕے، چاہے وہ کسی بھی مکتبہ فکر سے تعلق رکھنے والا کیوں نہ ہو، چاہے وہ کسی بھی مکتبہ سے تعلق رکھنے والا کیوں نہ ہو۔ علمِ حدیث ہیٚکہِ نہٕ تیٖتِس کالس برونٛٹھ پٔکِتھ کینٛہہ، ییٖتِس کالس نہٕ درمیانس منٛز انہِ شیخ عبدالحق محدث دہلوی۔ ییٚلہِ یِہوٚے شیخ عبدالحق محدث دہلوی چھُ واتان اجمیر شریف، دُ زانو چھُ بیٚہوان، علمِ حدیث دپان چھُم نہٕ کِہیٖنۍ، مےٚ نِش چھُنہٕ کانٛہہ علم کینٛہہ، یا خواجہ تُہۍ کٔرِو علمُک خیرات عطا۔ یا خواجہ تُہۍ کٔرِو علمُک خیرات عطا۔ امہِ سۭتۍ آسہِ تۄہہِ اصل پٲٹھۍ سمجھ آمٕژ شیخ عبدالحق محدث دہلوی سٕنٛدِ دربارس منٛز ادب کرُن، احترام کرُن، خیرات منٛگُن۔ امہِ سۭتۍ آسہِ تۄہہِ اصل پٲٹھۍ آمُت سمجھ خواجہ معین الدین چشتی رحمت اللہ تعالیٰ علیہ ہُنٛد عظمت تہٕ وقار کیٛاہ چھُ۔ کتھ آیا سمجھ؟ یِم چھِ آلِ رسول، اولادِ رسول۔ پوٗرٕ دُنیاہس اندر ییٚتھٮ۪ن تہِ کٲنٛسہِ بندے خداین کانٛہہ عظیٖم کارنامہ پیش کوٚرمُت چھُ، کانٛہہ عظیٖم دیٖنِ اسلام خٲطرٕ اگر کانٛہہ عظیٖم کارنامہ پیش کوٚرمُت چھُ، تِم سٲری چھِ لگ بگ حضرت مولا علی کرم اللہ تعالیٰ وجہہ سٕنٛدیو اولادو منٛزٕے۔ آپ کربلا کو دیکھو، وہاں اسلام بچایا تو وہ بھی آل رسول ہی تھے۔ آپ ہندوستان کو دیکھو، یہاں اسلام پھیلانے والا کوئی اور نہیں، اولاد علی تھا۔ آپ کشمیر کو لے لو، اس کشمیر میں دین اسلام لانے والا، پھیلانے والا، وہ بھی مولا علی کے اولادوں میں سے تھے، میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ۔ تِم تہِ چھِ آلِ رسول اندر، تِم تہِ چھِ اولاد علی کرم اللہ تعالیٰ وجہ۔ تا صبحِ قیامت اگر دین اسلامس بچایہِ کانٛہہ، اگر دین اسلام محفوظ چھُ، سُہ چھُ یِموٕے ساداتو ہٕنٛدۍ برکت۔ اگر بیٚیہِ کٲنٛسہِ ہُنٛد کنٹریبیوشن روٗد تہِ، تِم ٲسۍ تیٚلہِ ساداتن ہٕنٛدۍ غلام۔ اگر بیٚیہِ کٲنٛسہِ آلِ رسولو بغٲر دین اسلامس تحفظ کوٚر، تِمو آسہِ تیٚلہِ گۄڈٕ روٚٹمُت دامان آلِ رسولن ہُنٛدُے۔ تہٕ بہرحال، یہِ اوس۔